ساتہٕ یہِ آیت پروردگار عالم سٕنٛدِ طرفہٕ نٲزِل سپُد، کۄس آیت یۄس مےٚ گۄڈٕنیتھٕے عرض کٔر، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ یُتھُے یہِ آیت نازل گٔیہِ، ایا تۄہہِ چھُوا پتہ تۄہہِ اوٚنوٕ ایمان تہٕ یُتُے چھُ کٲفی؟ ایا تۄہہِ چھُوا پتہ تۄہہِ اوٚنوٕ ایمان تہٕ اَمہِ پتہٕ چھَنہٕ وۄنۍ تۄہہِ کٲم کِہیٖنۍ؟ نہ، بلکہِ تۄہہِ یِن آزمٲیشہِ کرنہٕ، بلکہِ تۄہہِ یِن امتحان ہٮ۪نہٕ۔ امیر المومنین علیہ السلام فرماوان، بہٕ گوٚوُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس نِش، عرض کوٚرمس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ فرمووُ، دوٚپوُ، اگر ہسا، یعنی تۄہہِ آسیو پَے زَرٕ ایمان اوٚنوُ، یُتُے چھُ کٲفی، نہ تۄہہِ یِن آزمٲیش کرنہٕ، نہ تۄہہِ یِن امتحان ہٮ۪نہٕ۔ مطلب کیٛاہ چھُ ییٚمہِ امتحانن ہُنٛد؟ مطلب کیٛاہ چھُ یِمن آزمٲیشن وغیرہ ہُنٛد؟ امام پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُس واپس ارشاد فرماوان کہِ مےٚ پتن گژھِ میٲنِس تمام اُمتس امتحان، مےٚ پتن گژھِ میٲنِس تمام اُمتس آزمٲیش، مگر اتھ آزمٲیشہِ منٛز گژھن نہٕ سٲری لُکھ قبوٗل، اتھ آزمٲیشہِ منٛز گژھن نہٕ سٲری لُکھ کامیاب کِہیٖنۍ۔ سُہ نٮ۪صف زیادٕ گژھن مردوٗد، کٲشرٮ۪ن لفظن منٛز نٮ۪صف زیادٕ گژھن فیل یِمن آزمٲیشن منٛز۔ دوٚپنس، یا رسول اللہ، کیٛاہ کرن یِم لُکھ؟ دوٚپنس، یِم کرن گۄڈٕنِچ کٲم یِتھ کٔنٮ۪تھ، یِم کرن گۄڈٕنِچ کٲم یِتھ کٔنٮ۪تھ، السحت بالہدیہ۔ یِم رٹن رِشوت، مگر تتھ تھاون ناو، یہِ چھُ ہدیہ۔ رِشوت رٹن، مگر ناو تھاونس ہدیہ۔ کٲم آسی کرٕنۍ، اتہِ دِسا گۄڈٕ ہدیہ کینٛہہ، ادٕ کر وۄنۍ کٲم۔ کانٛہہ تہِ کٲم آسہِ، چاہے لۄکٕٹ کٲم ٲسۍ تن، چاہے بٔڑ کٲم ٲسۍ تن، کٲم ٲسی کرٕنۍ، گۄڈٕ دِ ہدیہ کینٛہہ۔ مگر یہِ ہدیہ چھُ پیغمبرن تَمے دۄہ دِژمٕژ روایت، تَمے دۄہ دِژمٕژ پیشن گویی کہِ یِم میٲنۍ اُمتی کیٛاہ کرن، یِم رٹن ہدیہ کِس ناوس پٮ۪ٹھ، یعنی رِشوت۔ دوٚپنس، دوٚیِم کٲم کیٛاہ کرن یِم؟ دوٚپنس، دوٚیِم کٲم کرن یِم، یِہنٛدِس مالس سۭتۍ گژھِ حرام مال جمع، یِہنٛدِس مالس سۭتۍ رلہِ حرام مال، یِہنٛدِس مالس گژھِ مِلاوٹ حرام مالٕچ۔ ترٛیٚیِم کٲم کیٛاہ کرن؟ دوٚپنس، یِم کرن کارٕ کِس بِناہس پٮ۪ٹھ کھٮ۪ن سوٗد۔ سُہ سوٗد یُس وٕنکیٚنس سٲنِس معاشرس منٛز عام گوٚو، کارٕ کِس معاملس پٮ۪ٹھ کھٮ۪ن سوٗد۔ دوٚپنس، ژوٗرِم کٲم کۄس کرن؟ دوٚپنس، ژوٗرِم کٲم چھِ ساروی کھۄتہٕ سخت۔ دوٚپنس، کیٛاہ کرن؟ دوٚپنس، یِم کرن آلِ علی علیہ السلامس پٮ۪ٹھ ظُلم۔ ساروی کھۄتہٕ بٔڑ کٲم۔ یۄس کٲم وۄنۍ پیغمبر 50 ؤری تہِ گُزرے نہٕ کِہیٖنۍ، سۄ کٲم آیہِ انجامس۔ تمام آلِ علی آو ظُلمہٕ کِس شِکارس منٛز۔ خود امیر المومنین علیہ السلام فرماوان، بے شک اسہِ پٮ۪ٹھ آو ظُلم کرنہٕ، بے شک مےٚ آو حق کھٮ۪نہٕ، سُہ کٔمۍ کھیوٚو؟ ظٲلمو۔ بے شک مےٚ آو حق کھٮ۪نہٕ، امام حسنس آو حق کھٮ۪نہٕ، امام حسین علیہ السلامس آو حق کھٮ۪نہٕ۔ اسہِ پٮ۪ٹھ سپُد ظُلم۔ خود امیر المومنین علیہ السلام فرماوان، بہٕ اوسُس مظلوٗم تریٖن۔ 50 ؤرین اوسُس تیوٗتاہ مظلوٗم، تیوٗتاہ مظلوٗم، زن اوس کٲنٛسہِ آسان أچھ منٛز کوٚنٛڈ تہٕ ۂٹِس منٛز ٲسٕس آسان سۄ أڈِج یتھ نوک آسان، تیٖرٕکۍ پٲٹھۍ۔ تِتھ کٔنۍ اوسُس بہٕ 50 ؤرین۔